پیر صٲبس نِش گژھُن. راتھ اوس یورکُے بڈگٲمۍ سایڈ نفرا اکھ، تٔمِس چھُ مےٚ چھِ رِکاڈِنٛگ تہِ موٗجوٗد، سُہ چھُ لیکھان، سُہ چھُ تتھ منٛز وایِس کران یوٗز. تہٕ مول صٲب بہٕ کیاہ حظ وَنے ژےٚ، پیٖرا اکھ اوس آمُت، یِہوے ژاو گرٕ، أمِس چھُ بیاکھ چیلہٕ سۭتۍ، وٕچھ ژٕ دُکاندٲری کیاہ چھِ وٕنکیٚن چلان، اللہ تعالیٰ کیاہ چھُ چلان. مُسلمان چھُ پَنٕنِس پانَس وَنان بہٕ چھُس مُسلمان، ژٕ وٕچھ لُکن کُس پرٛیپگنڈا چھُ، لُکھ تہِ کۭتیاہ بیٚہن. دوٚپنَکھ ہے تۄہہِ چھُو یِتھ پٲٹھۍ گرَس منٛز چلان ہُہ چلان یہِ چلان، تہٕ بَس بہرحال گٔے یِم أتھۍ. وۄنۍ کیاہ حظ کرو پیٖر صٲب؟ دوٚپو سَتن ناگن ہِنٛز اَن سا ترٛیش. ٹھیٖک، دوٚپُن ڈاک گوٚم سَتن ناگن پھیٖر پھیٖر، رِکاڈِنٛگ مےٚ نِش موٗجوٗد، ڈاک گوٚم سَتن ناگن پھیٖر پھیٖر. اچھا وۄنۍ دوٚپُن وۄنۍ أنِم. دوٚپمَس پیٖر صٲب کیاہ حظ چھُ کَرُن؟ دوٚپُن ماز پاو چھِ اَننہِ، سَتھ ماز پاو، کیاہ تھانۍ یِتھُے رِکاڈِنٛگ یَتھ منٛز. اچھا پٕنٛژٕ ماز پاو، پٕنٛژٕ پاو ماز چھِ اَننہِ. اچھا ٹھیٖک، ہے اگر نہٕ وۄنۍ تُہۍ پٕنٛژٕ پاو ماز ہیٚکِو أنِتھ کینٛہہ، مےٚ دِیِو پٕنٛژٕہن پاوَن ہُنٛد پونٛسہٕ نقدٕے، بٕے کَرٕ پانے. دوٚپُن چلا چھُنہٕ تھوٚمُت سۭتۍ. دوٚپُن ہے پیٖر چھُ جلالس منٛز، تُہۍ دِیِو تُہۍ دِیِو تُہۍ دِیِو. دوٚپُن کٔرِن ماٹویٹ، دِژ اَسہِ پونٛسہٕ تہِ، پونٛسہٕ پاو تہِ ہُہ تہِ یہِ تہِ. دوٚپُن ٲخری درٛاو ٹھگ. کیاہ درٛاو؟ دوٚپُن یِم تہِ چھِ کایناتس منٛز پیٖر نَژان، یِم تہِ چھِ ماجن بیٚنٮ۪ن ورگلاونٕچ کوٗشِش کران، میٲنۍ بیٚنی، میٲنۍ موجی تہٕ میٲنۍ کوٗری، یِمن پرٛپگنڈن کُن ٲسِن گژھان، یہِ چھُ بہتان. پیٖر کَتہِ پھیرِ گرٕ پَتہٕ گرٕ، بہٕ چھُسے پیٖر پھیرِ اہن حظ پیٖرس کۄس. تٔمِس دوٚپمَن پیٖر صٲب یِکھ نا گرٕ، تھاوَکھ نا تشریٖف سٲنِس پَلنٛگس پٮ۪ٹھ سانہِ غریٖب کوٹھرِ منٛز. دَپان پیٖر چھُ یورے پَکان، ہے بہٕ ہسا چھُسے پیٖر، بہٕ ہسا چھُسے سندی، بہٕ ہسا چھُسے ہُہ. میانیو عزیٖزو، میانیو جوانو، یہِ چھِ سٲنِس ایمانَس منٛز کیاہ کَمزور.